حضرت آمنہ رضی اللہ تعالیٰ عنہا فرماوان، یہِ کوتاہ شانہٕ بوٚڑ نبی اوس، یہِ کوتاہ بوٚڑ عظمت وول نبی اوس۔ ییٚلہِ بہٕ وَتہِ پکان اوسُس، ییٚتٮ۪ن نہٕ سبزارُک نامو نِشانٕے اوس آسان، زٔمیٖن اوس آسان ہوٚکھمُت، مگر بہٕ ٲسٕس اَتٮ۪ن بیٚہوان تہٕ اَتٮ۪ن اوس یِوان سبزار نیٖرِتھ۔ ییٚلہِ مےٚ بوٗز نوٗرِ پاکِ رسوٗلِ اکرم صلی اللہ تعالیٰ علیہ وسلم، اہن حض، آمنہ رضی اللہ تعالیٰ عنہا دوٚپُن، بہٕ کیٛاہ وَنَے، بہٕ کیٛاہ وَنَے؟ اگر بہٕ کُنہِ ہوٚکھمٕتِس کُلِس تھپھ اوسُس کران، اگر یہِ ہوٚکھمُت آسہِ ہا، اَتھ اوس یِوان پھُلے نیٖرِتھ، اَتھ اوس یِوان سبزار نیٖرِتھ۔ آے آمنہ، بیٚیہِ کیٛاہ دٔلیٖل رضی اللہ تعالیٰ عنہا؟ دوٚپُن، ییٚلہِ بہٕ آبہٕ لوٚٹ اَننہٕ خٲطرٕ گژھان ٲسٕس، آب اَننہِ آسہٕ گژھان سارے مۄگجہِ خاتوٗن، بہٕ تہِ اوسُس لاران آب اَننہٕ خٲطرٕ، مگر یِمن اوس پٮ۪وان پانن ہُنٛد ضروٗرت، یِم ٲسۍ نتہٕ کیٖرِس بیٚہنٕے، یِم ٲسِس رَزِ ہنا کران، تَمہِ پتہٕ ٲسۍ یہِ رَز ترٛاوان کیٖرِس تہٕ آب ٲسۍ کھالان۔ اگر آمنہ سُہ وَنے، سُہ وَنے، وۄنۍ کیٛاہ دٔلیٖل؟ رضی اللہ تعالیٰ عنہا دوٚپُن، ییٚلہِ بہٕ ٲسٕس گژھان آب کھالنہِ، مےٚ ٲس نہٕ پٮ۪وان پانٕے ضروٗرت کینٛہہ، پانٕے ضروٗرت، یہِ آب اوس یِوان پانٕے ہیوٚر گٔژھِتھ۔ یہ تو شان والا نبی ہے، وہ چھُ عظمت وول نبی جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، یہِ نا کم برت مےٚ توٚر وۄنۍ پروردگار کائنات ناوٕے رحمت للعالمین۔ مگر آمنہ رضی اللہ تعالیٰ عنہا فرماوان، دپان، ییٚلہِ مےٚ منٛز ووت نوٗرِ پاکِ رسوٗلِ اکرم صلی اللہ علیہ وسلم، کم کم معجزہ گٔے ظٲہِر، کُس نوٚوُے بہار آو۔ اے آمنہ رضی اللہ تعالیٰ عنہا، بیٚیہِ کیٛاہ دٔلیٖلہ گٔے؟ دوٚپُن، ییٚلہِ گۄڈٕنیُکُے رٮ۪تھ آو، أتی چھَس بہٕ اَکہِ دۄہ آرام ترٛٲوِتھ۔ مےٚ وُچھ شخصا اکھ جلوٕ گر گژھان، مگر أمِس وُچھُم واریاہ تھوٚد قد۔ دوٚپُن، آمنہ مُبارک بنیے۔ مےٚ دوٚپمَس، کَتھ چیٖزَس؟ دوٚپُن، چٲنِس شِکمِ مُبارکَس منٛز چھُ سید المرسلین۔ مےٚ دوٚپمَس، اے شخصا، من انت، تُہۍ کٕم حض چھِو؟ تۄہہِ مُبارک بٲجی خٲطرٕ دِنہٕ آیوٕ، مگر ناو کیٛاہ چھُے؟ ناو کیٛاہ چھُے؟ دوٚپُن، بٕے گوس آدم صفی اللہ۔ دوٚپُن، یُتُے نا کینٛہہ، ہتا گۄڈٕنیُک رٮ۪تھا کھوٚت اکھ پیغمبر آو، دوٚیِم رٮ۪تھا کھوٚت بیٛاکھ پیغمبر آو، ترٛیٚیِم رٮ۪تھا کھوٚت بیٛاکھ پیغمبر آو۔ ییٚلہِ نَو رٮ۪تھ ادا گٔے، نَوَن رٮ۪تَن آیہِ مےٚ نَو پیغمبر مُبارک بٲدی دِنہِ۔ آمنہ مُبارک بنیے، ویلکم بنیے، خۄش آمدید بنیے۔ ژٕ کۭژاہ بہتریٖن موج چھکھ، ژٕ کۭژاہ عزت واجی موج چھکھ، ژٕ کۭژاہ شان واجی موج چھکھ۔ کیازِ چٲنِس شِکمِ مُبارکس منٛز چھُ جلوٕ گر خاتم النبی محمد رسول اللہ۔ مےٚ دیٖتو جواب، سُہ شان وول نبی کیُتھ آسہِ، سُہ عظمت وول نبی صلی اللہ علیہ وسلم کیُتھ آسہِ، ییٚمِس نَوَن رٮ۪تَن نَو پیغمبر یِن مُبارک بٲدی دِنہٕ۔ یہِ کیُتھ آسہِ؟ زور دو، یہِ کیُتھ شان وول آسہِ؟ أمِس رسول اکرم۔ ناو ییٚتہِ وۄنۍ گٔے، نَیہِ بعد آو حضرت رسول اکرم۔ یہِ چھُنہ دُنیاہَس، یہِ چھُ اصل بیان کرُن کہِ ییٚلہِ نبی دُنیاہَس آو، یہِ مقصد کٔرِو أسۍ کَتھ یاد، ییٚلہِ پرتو ترٛوو جناب رسول اکرم۔ ساتھ اعلان کوٚر پروردگار کائناتن، قد جاءکم من اللہ نور و کتاب مبین۔ ییٚلہِ اعلان کوٚر میٲنۍ تاجدارن صلی اللہ علیہ وسلم، او یاد تھٲیزیو، لا الہ الا اللہ، انی رسول اللہ۔ میون پایہِ بوٚڑ نبی والدہ محترمہ زٮ۪وُن تہٕ مگر سید ترٛاوُن۔ مگر قانون ونان، شریعت ونان، نماز پٔرۍزیو تیٚلہِ ییٚلہِ پلو پاک آسہِ۔ شریعت ونان، نماز پٔرۍزیو تیٚلہِ ییٚلہِ جسم پاک آسہِ، یا چھُ نمازِ منٛز فرض۔ رکوع کٔرِو۔ ژٕ پاک ٲسکھ، پلو آسی پاک، وجوٗد آسی پاک، جگہ آسی پاک۔ مےٚ دوٚپ، میانہِ تاجدار، تہِ کیٛاہ وجہ؟ دوٚپُن، توٚتام یی نمازٕے۔ مےٚ دوٚپمَس، میانہِ محبوبہ، ژےٚ کیٛازِ ترٛووُتھ تیٚلہِ زٮ۪وُنی سیٚدِ؟ بچے ماجہِ زٮ۪وان، تٔمِسٕے پٮ۪وان غسل دیُن۔ دَپان، نتہٕ وجہ کیٛاہ؟ دَپان، یہِ چھُ آسان ناپاک۔ ییٚلہِ ماجہِ بچہِ زاو، دَپان، أمِس چھُ وۄنۍ بیانِ باقی لذیذ لذاذت تہِ غلاظت لٲرِتھ، أمِس چھُ خوٗن لٲرِتھ، أمِس چھُ باقی چیٖز۔ اَمہِ ساتہٕ کیٛاہ کران؟ ماجہِ بچہِ تھان پٮ۪وان، تٔمِس کیٛاہ کرنہٕ یِوان؟ مگر صفیہ بنت عبد المطلب رضی اللہ تعالیٰ عنہا فرماوان، ییٚلہِ پردو ترٛوو میٲنۍ تاجدارن صلی اللہ علیہ وسلمن، مےٚ دوٚپ، میانہِ پروردگارِ کائنات، ییٚلہِ باقین بچن زٮ۪تھ گوٚو سرٛان، مگر چٲنۍ نبی تاجدارن زٮ۪نہٕ وِزِ سیٚدِ ترٛوو أمِس نماوول غسل کرنہٕ۔ یہ ما چھُ عام بچہ، اس کو ہم نے یہیں سے پاک پیدا فرمایا ہے۔ خبر اسی اورے پاک صاف پٲدٕ۔ اوے فرماوان حضرت صفیہ رضی اللہ تعالیٰ عنہا، ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم والدہ محترمہ زاو، اتی تُل مےٚ، مےٚ دوٚپُکھ سرٛان کروس، غسلِ مبارک دِمہوس، آواز آیم، صفیہ خبردار، آے صفیہ خبردار، یہِ چھُے نہٕ عام ماجہِ ہُنٛد اولاد، یہِ چھُے نہٕ عام بچہِ کینٛہہ۔ اے صفیہ، أمِس چھے نہٕ غسل دِنٕچ ضروٗرت، یہِ چھُ یورے پاک صاف پٲدٕ کوٚرمُت پروردگارن۔ صفیہ رضی اللہ تعالیٰ عنہا دپان، واے شان بور تہِ کوتاہ اوس۔ دوٚپُن، مےٚ ترٛایے نظر، یہِ باسیٚو لوگمَس، کٲشِر پٲٹھۍ وَنو، کوٗر چھا کِنہٕ نیٚچوٗ؟ یہِ چھُ صحیح۔ توجہ تھٲیِو، اللہ اکبر۔ حضرت صفیہ رضی اللہ تعالیٰ عنہا فرماوان، ییٚلہِ مےٚ نظر ترٛٲو، ماجن چھِ اولاد زٮ۪وان، نیٚچوۍ زٮ۪وان، پتہٕ دپان، 7 دۄہہِ بعد بیٚہناوون، یعنی 7 دۄہہِ بعد کرہوس ختنہٕ، 7 دۄہہِ بعد بناوہون مختوٗن۔ مےٚ دوٚپ، میانہِ صفیہ، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ؟ دوٚپُن، مگر ییٚلہِ تاجدار زاو، أمِس نا پیٚیہِ سُنت کرنٕچ ضروٗرت، ختنہٕ کرنٕچ ضروٗرت۔ یہِ حض آو والدہ محترمہ اورے زاو، أمِس آو سُہ ختنہٕ تہِ اورے کٔرِتھ۔ یوٗتاہ شان گوٚو تہٕ پایہِ گوٚو نبی صلی اللہ تعالیٰ علیہ وسلم۔ مگر فرماوان کتابن منٛز آمُت، ییٚلہِ سجدٕ ترٛوو پروردگارِ کائنات کُن، مےٚ دوٚپ، میانہِ خدایا، یہِ کیٛاہ پتہ زٔمیٖن چھا پاک، یہِ چھا پاک؟ دوٚپُن، نبی پاک چھُ پاکٕے، قدم ترٛووُن تو زمین بھی پاک بن گئی۔ مےٚ دوٚپ، میانہِ خدایہِ، تہِ کیٛاہ وجہ، تہِ کیٛاہ دٔلیٖل؟ دوٚپُن، ابراہیم خلیل اللہ پتھر پہ قدم رکھے، وہ مصلیٰ بنے۔ موسیٰ کلیم اللہ کوہ طور پر قدم رکھے، وہ تجلیٰ بنے۔ لیکن میرا نبی جب قدم رکھے گا، وہ عرش معلیٰ بنے گا۔ عرش معلیٰ، صفت عرش اعظم جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یوٗت وۄنۍ شان کوٚر نبی، وۄنۍ ییٚلہِ والدہ محترمہ زاو، ییٚلہِ پردو ترٛووُن دُنیاہس، اللہ اکبر، دعا کوٚرُن، اللہم اغفر لی امتی، تھنہٕ پیوٚو سجدٕ ترٛووُن، دعا منٛگان اوسُے ربّ، تھنہٕ پیوٚو سجدٕ ترٛووُن، دعا منٛگان اوسُے ربّ۔ مگر ونان کیٛاہ دوٚپمَس، رحم کٔرۍزٮ۪و اُمت کِس حالس، از چھُ لالس۔ ہتا یہِ دہن مُژراو، اگر گٮ۪وَن بٲتھ آسہِ۔ آسی وَنُن تہٕ دَہَن مُژراوَکھ، اگر اِقرار آسی وَنُن تہٕ زبان مُژراوَکھ، اگر غیبت آسی کَرٕنۍ تہٕ زبان مُژراوَکھ، اگر منافقت آسی کَرُن تہٕ زبان مُژراوَکھ، اگر دُنیٲوی کلام آسی کَرُن تہٕ زبان مُژراوَکھ۔ تلا کر ذکر محمد رسول اللہ۔ أمِس ہا ووٚنُے پروردگارن، میانہِ محبوب، ورفعنا لک ذکرک۔ اے میانہِ تاجدار، چٲنۍ ذکر کٔر مےٚ بُلند۔ ژٕ وَنُن دوٚپنَس، رحم کٔرِو اُمت کِس حالس، عرش و لالس۔ حمد پٔرِتھ ذوالجلالس۔ سٲری روز ہوس استقبالس، عرش و لالس۔ علماء مفسرین بیان کرن، برکت ترٛوو میانہِ کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلم۔ اہن حض میانہِ محبوب، اے آمنہ رضی اللہ تعالیٰ عنہا، پتہٕ کیٛاہ گوٚو؟ روایت دان لیکھان، ہُمہِ دٔریاوچہِ گاڈٕ آیہِ، یِم گٔے یِمن چٮ۪ن دٔریاوچٮ۪ن گاڈن۔ ہاے گاڈو، کیٛاہ وجہ تُہۍ کیٛازِ آیوٕ یور؟ دوٚپنکھ، أسۍ آیہِ تۄہہِ مُبارک بٲدی دِنہِ، کیٛازِ پردٕ ہا ترٛوو رسول کریم۔ چار پلے کتھ کرنے زاویے شاہ عرب، ستارے و سلامے اشک زوبت۔ مگر حضرت آمنہ فرماوان رضی اللہ تعالیٰ عنہا، دوٚپ، بہٕ کیٛاہ چھُس وٕچھان؟ مےٚ ہسا وٕچھ آسمان کہِ طرفہٕ وۄنۍ مۄختصر جماعت اکھ یِوان۔ کیٛاہ یِوان؟ ؤنِو سٲری، کیٛاہ یِوان؟ مۄختصر جماعت وٕچھِم یِوان۔ دوٚپُن، رأیت، مگر مےٚ وٕچھ۔ آمنہ دَپان، مےٚ وٕچھ۔ والدہ محترمہ جناب رسول اکرم۔ دوٚپُن، رأیت ثلاثة أقلام مغلوبات۔ دوٚپُن، مےٚ کیٛاہ بہٕ وٕچھ جماعتھا یِوان، مگر یِہنٛدٮ۪ن اَتھن منٛز وٕچھُم جنڈٕ لٲگِتھ۔ سبحان اللہ۔ کیٛاہ وٕچھُم؟ ؤنِو سٲری۔ جنڈٕ لاگن والٮ۪ن مُبارک، ڈیرِ لاگن والٮ۪ن مُبارک بٲدی، گٔیہِ سجاون والٮ۪ن مُبارک بٲدی، چوٗنہٕ ترٛاون والٮ۪ن مُبارک بٲدی، ڈیکوریشن کرن والٮ۪ن مُبارک بٲدی۔ یہِ نہ چھَنہٕ میٛٲنۍ کتھا کینٛہہ، یا ونان آمنہ رضی اللہ تعالیٰ عنہا۔ یا بابو جماعت یِوان، اللہ اکبر، یِمن وٕچھُم جنڈٕ اَتھن منٛز، وعلما بالمشرق، اکھ جنڈا تھووُکھ مشرقس منٛز۔ بیٛاکھ، وعلما بالمغرب، بیٛاکھ جنڈا لاگُن مغربس منٛز۔ وعلما على ظهر الكعبة، بیٛاکھ جنڈا تھاونہٕ کعبۃ اللہ کِس چھتس پٮ۪ٹھ۔ اے آمنہ، پنُن پان وَنَے، جنڈٕ لاگن وول کُس اوس؟ یِم جنڈٕ انن وول کُس اوس؟ دوٚپُن، یا اوس سید الملکوت حضرت جبریل امین۔ مےٚ دوٚپمَس، جبریل امین وَنَے، یہِ کیٛازِ أنِتھ یِم جنڈٕ، یِم لٲگِتھا پانے؟ دوٚپُن، پانے کتہِ لاگہٕ؟ یِم ہا لاگنووُس پروردگارِ کائناتن۔ ربن دوٚپنم، اے جبریل، وۄنۍ چھُکھا بیٚیہِ پردٕ چھُ ترٛاوُن رسول کریمس صلی اللہ علیہ وسلم صلوات، یِم جنڈٕ ڈیرِ تھاوُس لٲگِتھ۔ نعرہ تکبیر! اللہ اکبر! نعرہ رسالت! یا رسول اللہ! نبی کا جھنڈا اونچا رہے گا! نبی کا جھنڈا اونچا رہے گا! وۄنۍ کیٛاہ کرو؟ اللہ اکبر۔ یہِ چھُ بیان کران حضرت آمنہ، ؤنِو سٲری رضی اللہ تعالیٰ عنہا۔ تُہۍ چھا کران سٲری؟ ؤنِو سٲری محمد یا رسول اللہ۔ اَسہِ یہِ کۄس آواز گٔے؟ ؤنِو سٲری یا رسول اللہ۔ کٔرِو قبوٗل حضرت رسول اکرم صلی اللہ علیہ وسلم۔ پتہٕ فرماوان فاطمہ بنت عبداللہ رضی اللہ تعالیٰ عنہا، دپان، بہٕ کیٛاہ با ٲسٕس امہِ ساتہٕ موجود در خدمت حضرت آمنہ رضی اللہ تعالیٰ عنہا۔ مےٚ کیٛاہ با اوس امہِ ساتہٕ أتی تشریف تھوومُت، مگر ییٚلہِ حضوٗرن ولادت نزدیٖک آیہِ، جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، دپان، یپٲرۍ بہٕ نظر چھَس ترٛاوان، اپٲرۍ چھُ نوٗرٕے نوٗر نظرِ یِوان۔ ہُپٲرۍ چھَس نظر ترٛاوان، اورٕ تہِ چھُ نوٗر نظرِ یِوان۔ پتھ کُن چھَس نظر ترٛاوان، اورٕ تہِ نوٗر نظرِ یِوان۔ یپٲرۍ یپٲرۍ، جہاں جہاں میں نظر گھماتی ہوں، نور ہی نور نظر آ رہا ہے۔ دپان، تیٚلہِ کیٛازِ وَنان أسۍ میٛانیو جوانو؟ دپان، بللی کریو زبون گورو، ولو، ولو، ولو۔ تلا جان مزرا بللی کریو زبون گورو، صلی شملو شلی ژورو، ولو نورو، ولو نورو۔ اول اکھ در جلوے سی واللہ اوس نشانو۔ اول اکھ در جلوے سی واللہ اوس نشان۔ واللہ گوٚو یہِ ظہوٗر، ولو نوٗر، ولو نوٗر۔ واللہ گوٚو یہِ ظہوٗر، ولو نوٗر، ولو نوٗر۔ یِم اُمتی چھِ رسول اکرم۔ گۄڈٕنِچ مُبارک بٲدی چھِ آز اوقاف تہٕ قٲضی کِس علاقس ییٚمہِ مرکز جامع مسجد شریٖف۔ مےٚ چھُ پٔتمہِ ؤری ییٚتہِ شاید جمعہ دیُتمُت، آز برونٛہہ کینٛہہ کال۔ تَمہِ ساتہٕ ٲس ییٚتہِ بَڑٕ کٲم چلان، نٮ۪صٕف ہَنس ژٕ کھۄر ٲسۍ جوڑان وغیرہ۔ آز چھُ الحمدللہ تَتھ پورَس پنٕنۍ مرکز چلان۔ یہِ چھُو تۄہہِ مُبارک۔ پروردگار کٔرِو یہِ تُہُنٛد تہِ قبوٗل۔ لہذا چھُ فیاض صٲب یِم یَپٲرۍ بٔچھِ مرکزی جامع مسجد شریف منٛز انشاءاللہ۔ یَتھ چھُ حضوٗر اکھ کٲم، یہِ گژھِ اکھ نموٗنہٕ بنُن انشاءاللہ۔ بناوہو نا سٲری؟ بناو، ؤنِو سٲری، بناوہو نا انشاءاللہ؟ آز دِمو زیادَے پہم بہ محبت رسول اکرم صلی اللہ علیہ وسلم۔ ہاں، یہِ آباد کرہون یہِ انشاءاللہ۔ کیازِ یہِ چھُ مرکزی جامع مسجد، یعنی علاقائی قٲضی گنڈ چھُ، یہِ چھُ مرکز جامع مسجد قٲضی گنڈ الحمدللہ۔ یہِ گژھِ آسُن شُپیان، یہِ گژھِ آسُن ہاوُن تہٕ باوُن لایق۔ ییٚتٮ۪ن آسہِ اسلام آبادُک تہِ، ییٚتٮ۪ن آسہِ بانہالُک تہِ، ییٚتٮ۪ن آسہِ جوٚمیُک تہِ، ییٚتٮ۪ن آسہِ فلٲنی جایہِ ہُنٛد تہِ۔ لہذا یہِ کیٛاہ گژھِ آسُن؟ نموٗنہٕ گژھِ آسُن، یہِ گژھِ ہاوُن تہٕ باوُن لایق آسُن۔ لہذا سٲری ترٛاوو انشاءاللہ پننٮ۪ن پننٮ۪ن کامٮ۪ن اَتھٕ، انشاءاللہ بھرپوٗر مدد کرو مرکزی جامع مسجد شریف۔ صلی اللہ علیک یا رسول اللہ، اللہ وسلم علیک یا۔ حضرت فاطمہ رضی اللہ تعالیٰ عنہا، مگر بنت عبداللہ، یہِ چھَنہٕ فاطمہ زہرا کینٛہہ، نبی صٲبٕنۍ اکھ بیٚنہِ، فاطمہ بنت عبداللہ۔ دَپان، ییٚلہِ مےٚ نظر ترٛٲو، یَپٲرۍ بہٕ نظر، یَتھ چیٖزَس نظر، یہِ چھُ نوٗر۔ کانٛہہ فرشتس وسان، یہِ چھُ نوٗر۔ کُلِس چھَس نظر ترٛاوان، یہِ تہِ چھُ سورُے آو نوٗرٕے نوٗر۔ اَوَے فرموو حضرت آمنہ رضی اللہ تعالیٰ عنہا، دوٚپُن، لما ولدته خرج مني نورا أضاء له قصور الشام۔ دوٚپُن، ییٚلہِ اَتھن پیوٚو کائناتُک تاجدار، ییٚلہِ قدمِ مُبارک اَتھ مکہ کِس سرِ زٔمیٖنَس منٛز میٲنۍ ٹٲٹھۍ نبیَن تھوو، مگر فاطمہ دَپان، مےٚ کَتہِ باسیو مےٚ زاو اولاد؟ ہاں، مےٚ کَتہِ پیٚیہِ واجی ژھانڈٕنۍ؟ ہتا، مےٚ کَتہِ پیوٚو ڈاکٹر ژھانڈُن؟ مےٚ دوٚپ، آمنہ، بیٚیہِ تہِ کَتہِ؟ چٲنِس سٕنٛدِس شکمِ مبارکس منٛزے اوس طبیبن ہُنٛد طبیب۔ چٲنِس شکمِ مبارکس منٛزے اوس ڈاکٹرن ہُنٛد ڈاکٹر۔ چٲنِس شکمِ مبارکس منٛزے اوس حکمرانن ہُنٛد حکمران۔ دوٚپُن، ولا، ولا، بوز، مےٚ باسیو یُتُے، اے آمنہ، کیٛاہ باسیووُے؟ دوٚپُن، خرجت منی نورا۔ مےٚ نا باسیو مےٚ زاو اولاد، مےٚ باسیو مےٚ منٛز گوٚو نوٗر، درٛاو میانہِ شکمہِ مبارکہٕ منٛز نٮ۪بر۔ مگر نوٗر تہِ کیُتھ درٛاو، مےٚ کوٚر یُتُے محسوٗس، نوٗرا درٛاو، نوٗرا درٛاو میانہِ، یُتُے گوٚو مےٚ ولادتی وقتہٕ محسوٗس۔ مگر فرماوان، اضاء لہ قصور الشام۔ مگر نوٗرا تہِ گوٚو اَمہِ آیہِ ظٲہِر، نوٗرا تہِ پھٲلیو اَمہِ آیہِ۔ مکس منٛز آو میون محمد رسول اللہ، مگر رٲژ ہُنٛد چھُ ٹایم، مےٚ آو یوٗتاہ گٔے روشنی، مُلکہِ شامس منٛز چھَس بہٕ وٕچھان، شامٕکۍ محلات آے مےٚ رٲژ منٛز نظرِ، مگر نبی سٕنٛدِ نوٗرٕ سۭتۍ۔ کَمہِ نوٗرٕ سۭتۍ؟ کَتہِ آیَم نظرِ؟ مکس منٛز چھِ مےٚ یِوان کَتِکۍ محلات نظرِ؟ شامٕکۍ محلات چھَس بہٕ وٕچھان، کَتہِ چھَس وٕچھان؟ مکس منٛز بِہِتھ، ییٚلہِ پردو ترٛوو جناب محمد۔ بوٗزِو بیٛاکھ کَتھ۔ دوٚپُن، رأیتہ کان شہابا خرجت منی۔ دوٚپُن، بیٛاکھ کَتھا تہِ بوز، مےٚ گوٚو یُتُے محسوٗس، نوٗرُک شعلہ درٛاو۔ ؤنِو سٲری یا رسول اللہ۔ دوٚپُن، یُتُے گوٚو مےٚ محسوٗس، نوٗرُک شعلہ درٛاو، مگر اضاءت لہ ارضا۔ مگر مےٚ وُچھ کائناتٕچ زٔمیٖن گٔے اَمہِ نوٗرٕ سۭتۍ روشن۔ نہ گژھِ نہ روشن۔ ہتا ییٚلہِ پردو ترٛایہِ جناب محمد رسول اللہ، ییٚلہِ پردو ترٛایہِ کائناتُک نبی صلی اللہ علیہ وسلم، یُتُے نہٕ کینٛہہ، بیٛاکھ روایت تہِ بوز۔ دوٚپُن، اضاءت لہ قصور الشام۔ آقایَن اَمہِ نوٗرٕ کہِ وجہ سۭتۍ شامٕکۍ محلات تہِ نظرِ، وأسواقها حتى رأيت أعناق الإبل ببصري۔ اَمہِ نوٗرٕ کہِ وجہ سۭتۍ آیہِ مےٚ شامٕکۍ محلات تہِ نظرِ، سٲری بازار تہِ گٔے روشن، حتیٰ کہِ بہٕ چھَس مکس منٛز، مکس منٛز آو محمد رسول اللہ، مگر نوٗران گوٚو اَمہِ آیہِ۔ مکس منٛز بِہِتھ چھَس بہٕ وٕچھان، مِصرٕ کٮ۪ن اوٗنٹن ہٕنٛز گردن آیہِ مےٚ نظرِ۔ کٕمن ہٕنٛز؟ یہِ چھُنہٕ لاران کتھ کینٛہہ۔ مکس منٛز بِہِتھ مکہٕ، یعنی مصرا۔ ہاں؟ اللہ اکبر۔ اصلی چھُ، اتہِ چھُ اورٕ یہِ نظرِ یی اور روشن چھُ یوٗت کائنات کران جناب محمد رسول اللہ۔ بہٕ دل کی حال باوس رسول نازنین۔ دلا پر محبتن بہٕ دل کی حال باوس رسول نازنین۔ رسول نازنین۔ سُے از سال سورُے مےٚ ژَلہِ ہے زوٗنہِ گیوٗر۔ سُے از سال سورُے مےٚ ژَلہِ ہے زوٗنہِ گیوٗر۔ جگر دوٚدمُت ہاوس رسول نازنین۔ غلبہٕ گر چھُ میون کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم۔ او میانیو جوانو، کورِ مول اکھ آس، بزرگ اکھ آو دوٗرِ پٮ۪ٹھ۔ دوٚپنس، میانہِ محبوب، زُو حض وَندَے، پان حض وَندَے، مےٚ حض چھُ کورِ خاندر، مگر تٔمِس نہ حض چھُنہٕ کانٛہہ، یعنی کانٛہہ انتظامٕے۔ ادا بہٕ کیٛاہ کرے؟ دوٚپُن، عطر ملحس اَنہٕ کَتہِ، معطر کرہن تہٕ اَنہٕ کَتہِ؟ دوٚپنس، کانٛہہ پرواے چھُنہٕ میانہِ یارٕ، وۄنۍ ییٚلہِ آکھ، ولا بابنے کیٛاہ کرکھ؟ پگاہ ییٖزِ، اکھ أنۍزِ بوتلہِ ہنا سۭتۍ، بیٚیہِ أنۍزِ کھٔزرٕ کُلِچ مورِ ہنا سۭتۍ۔ ییٚلہِ صُبحن یہِ یار آو، اَتی أنِن بوتلہِ ہنا سۭتۍ، دوٚپُن، مورِ ہنا چھُ پکناوان۔ میانہِ محبوب حض آس، آقا دوٚپُن، اہن حض آس، وَلا ژےٚ کیٛاہ وجہ؟ دوٚپُن، نہ حض، کورِ چھُم نا خاندر۔ کورِ مٲلۍ آو کورِ سجاوان، مگر تِمن آو طاقت۔ ہتو بہٕ چھُس نا کورِ مول، مےٚ ما تَمہِ آیہِ طاقت، مےٚ ما تَمہِ آیہِ گُزار۔ دوٚپُن، میانہِ نبی، ژےٚ کیٛاہ کوٚرُتھ؟ میٲنۍ نبی پاکن دوٚپ یِہوٚے، مورِ رژھانہِ کھٔزرِ کُلٕچ۔ اَتی لوگُن پنُن عرقِ مُبارک جمع کرُن، یہِ لوگُن جمع کرُن۔ ییٚلہِ جمع مۄکلووُن کٔرِتھ، تَمہِ پتہٕ ووٚنُن پننِس یارس، میانیو یارو، تلا وۄنۍ أنۍ یہِ بوتل یوٗرۍ۔ ییٚلہِ بوتلہِ دِنہٕ آیہِ، یہِ عرقِ مُبارک دیُتُس رسوٗلِ کریٖمن اَتھ بوتلہِ منٛز۔ دوٚپنس، ییٚلہِ اکھ کوٗر خاندارس حوالہٕ کرن، تَمہِ ساتہٕ مٔتھزٮ۪س أدرِ بدل یِہوٚے۔ ییٚلہِ مٲلۍ الوداع پننہِ کورِ کوٚر، اَتی موٚتھنس عرقِ مُبارک محمد رسول اللہ، عطرِ بدل کوٚرنس استعمال۔ فرماوان، یپٲرۍ یپٲرۍ کوٗر درٛاے، اپٲرۍ اپٲرۍ گوٚو سورُے معطر، گلی گٔے معطر، شہر گٔے معطر۔ لُکھ آیہِ أمِس شخصس، اے شخصا، اے دِکھ نا جواب، یہِ أدٕر کتہِ أنِتھ؟ دوٚپُن، یہِ نا چھَنہٕ دُکانن پٮ۪ٹھ میلان۔ یہِ عطر نا چھَنہٕ دُکانو پٮ۪ٹھ میلان، یہِ عطر نا چھَنہٕ بازرٕ میلان، یہِ عطر نا چھَنہٕ خریٖد و فروخت والٮ۪ن نِش میلان، یہِ نا چھُنہٕ عطرِ دُکان۔ نہ تیٚلہِ کتہِ أنِتھ مدیٖنَے گوٚو منور، ہتا تیٚلہِ کتہِ أنِتھ مکے گوٚو منور۔ سٲری سُے آو میلیو وۄنۍ بوے۔ دوٚپُن، ہتا، یہِ نہ چھےٚ یہِ عطر کینٛہہ، یہِ چھُ یہِ پسینہ مُبارک، عرقِ مُبارک جناب محمد رسول اللہ۔ لہذا میانیو جوانو، میانیو بزرگو، أمی نبی پاک صلی اللہ علیہ وسلم ییٚلہِ وۄنۍ پرتو ترٛوو، اتی فرماوان حضرت آمنہ رضی اللہ تعالیٰ عنہا، دوٚپُن، نظرت الیہ فاذا ہو کالقمر لیلۃ البدر۔ دوٚپُن، ییٚلہِ محمد رسول اللہ زاو، ییٚلہِ مےٚ محمد رسول اللہ تھن پیوٚو، ییٚلہِ یعنی پرتو ترٛوو حضرت محمد رسول اللہ، دوٚپُن، مےٚ ترٛٲو 14ہمہِ زوٗنہِ تہِ نظر، مگر یہِ چھَنہٕ یِژھ تہِ تابان، یہِ تابان چھُ روحِ پاکِ محمد رسول اللہ۔ دَپان، 14ہمہِ زوٗنہِ کیٛاہ گٔے؟ 14ہمہِ؟ اَمہِ کھۄتہٕ تہِ چھُ چمکوُن حضرت رسول اکرم۔ مگر کَرٮ۪کھ حاجت میٲنۍ نبی صلی اللہ علیہ وسلم، وقال باللسان فصیح لا الہ الا اللہ محمد رسول اللہ۔ زمین رکھا دِوان کائناتُک تاجدار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یُتُے نہٕ کینٛہہ، آمنہ فرماوان رضی اللہ عنہا، اَمہِ پتہٕ وٕچھ مےٚ کینٛہہ خاتوٗن یِوان، حضرت مریم وٕچھِم یِوان، یۄس عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس موج، حضرت آسیہ وٕچھِم یِوان، فرعون سٕنٛز گرواجی، حضرت ہاجرہ تہِ وٕچھِم یِوان، بیٚیہِ وٕچھِم 70,000 حوٗرٕ یِمن سۭتۍ۔ اے حوٗرو، تُہۍ کتہِ آیور؟ مےٚ دیٖتو جواب، ناو کیٛاہ چھُو تہٕ آیوٕ کتہِ پٮ۪ٹھ؟ حضرت مریم چھِ پنُن ناو ونان، آسیہ چھِ پنُن ناو ونان، ہاجرہ چھِ پنُن ناو ونان۔ مےٚ دیٖتو جواب، یِم کم خاتوٗن؟ دوٚپُس، یِم چھے جنتٕچہِ حورٕ۔ مےٚ دوٚپمو، میانہِ خۄدایو، یِم حورٕ کیٛازِ سوزان؟ یِم خاتوٗن کیٛازِ سوزان؟ دوٚپُن، یہِ چھُم نا ژھُنُن بۄن، أمِس ہا چھُ دُنیاہَس یُن، مگر أمِس چھُ نا مول دُنیا ظٲہری انتقال کٔرِتھ گوٚمُت۔ یہِ ہا چھُم یتیٖم، أمِس ما چھُ مول؟ تَوَے سوٗزُم حضرت مریم۔ مےٚ دوٚپمَس، مریم علیہ السلام، ژٕ تہِ گژھ، آسیہ ژٕ تہِ گژھ، ہاجرہ ژٕ تہِ گژھ۔ اے جنتٕچو 70,000 حوٗرو، تُہۍ تہِ گٔژھِو، مُبارک بٲدی تہِ دِیہُس، دایہِ تون تہِ کٔرِہُس۔ خبر سۄ ما دَپہِ، خبر یہِ ما دَپہِ آمنہ، واے مےٚ تہِ آسہِ ہا کانٛہہ تہٕ مےٚ تہِ کَرِ ہن دایہِ تون، مےٚ تہِ آسہِ ہا کانٛہہ تہٕ میٲنِس گوٚبرِس لَلناوِ ہن۔ اے میانہِ تاجدار، ہتا ژےٚ نہ حض لَلناونی دُنیہٕکی ہوت لوٗکھ، ژٕ حض لَلناوَکھ بہٕ جنتہٕ کٮ۪ن حورَن، ژٕ حض لَلناوَکھ یِم۔ یِمن خاتوٗنن۔ لہذا میانیو جوانو، میانیو بزرگو، أتی کوٚر اعلان میٲنۍ رسول کریمن صلی اللہ تعالیٰ علیہ وسلمن، انا رحمۃ مہداۃ۔ بہٕ ہا چھُس رحمت وول نبی، بیٚیہِ آس بہٕ ہدایت بٔنِتھ محمد رسول اللہ۔